آداب، خبر وِستار سان۔ If A is equal to B, B is equal to C, that means A is equal to C. یہِ فارمولا چھِ پٲنۍ پانسٕے منٛز اکھ لا، خبر تۄہہِ آسہِ بوٗزمُت، اتھ چھِ ونان ٹرانزِٹِو لا۔ ترٛٲیتو یہِ ٹرانزِٹِوِٹی ہوکُن، ییٖتو پننِس شہرس کُن۔ سٲنِس شہرس منٛز چھُ وٕنکیٚس یُتھُے قٕصہ چلان، لا آف ڈایورشن۔ If Dalgate is equal to Rainawari, Rainawari is equal to Sadu Kadal, that means Dalgate is equal to Sadu Kadal. مےٚ چھِ یہِ تہِ پتہ کہِ نہ توٚر تۄہہِ یہِ فارمولا فِکرِ تہٕ نہ آو تۄہہِ یہِ روٗٹٕے سمجھ، تِکیازِ سٲنِس شہرس منٛز کیٛاہ چھُ چلان تہِ توٚر نہٕ وٕنہِ تہِ اَسہِ فِکرِ۔ سمارٹ سٹی چھِ بنان، سٲری چھِ پیاران سمارٹ سٹی بٔنِن، سورُے بٔنِن، اصل پٲٹھۍ بٔنِن۔ تہٕ ٹریفک ڈپارٹمنٹ تہِ چھُ وٕنکیٚس مجبوٗر شہرس منٛز ڈایورجن دِنہٕ خٲطرٕ۔ نفرس چھُ آسان ییٚتہِ گژھُن حٲدر پوٗر، یہِ چھُ گۄڈٕ یِوان پٲرِم پوٗرۍ کِنۍ چکر کٔرِتھ۔ حالانکہِ عام لُکن گٔژھ وٕنکیٚس یِژھ پریشٲنی ؤژھمٕژ، مگر اتھ ونان ہم نے تم کو دل یہ دے دیا، یہ بھی نہ پوچھا کون ہو تم۔ آل کشمیر بٕژٕ پرنٛگ ایسوسیشنٕکۍ ترجمان پایلاٹے نادانن چھُ پننِس أکِس بیانس منٛز ووٚنمُت کہِ سمارٹ بنُن کُس چھُنہٕ یژھان، سمارٹ سٹی بٔنِن، اصل پٲٹھۍ بٔنِن، مگر یِم ڈایورشن یِم دِتمٕتۍ چھِ، تَمہِ سۭتۍ چھُ نفر دۄہس آسان سانپ سیڑھی سڑکن پٮ۪ٹھ گِنٛدان۔ ترجمانن چھُ ووٚنمُت کہِ نفرس چھُ آسان گرِ نیرُن دفتر، اچانک چھُ أمِس نیران نیرٲنی منٛز وتہِ تیُتھ ڈایورشن پٮ۪وان، یہِ بِچور چھُ بیٚیہِ واپس واتان گرٕ، تَمہِ پتہٕ چھُ کھسان دفتر۔ امہِ کِس جوابس منٛز چھُ محکمہ ٹریفکن ووٚنمُت لُکن کہِ شُکر کٔرِو یِم ڈایورشنٕے چھِ، نتہٕ یۄس حالت شہرِ سرینگرس منٛز أنٛدروٗنی سڑکن چھےٚ، صُبحٕچ چاے، دۄہلہِ ہُنٛد بتہٕ، مُمکِن چھُ شامُک بتہٕ پھوٚل تہِ ما پیٚیہِ تۄہہِ سڑکن پٮ۪ٹھٕے ٹریفک جامس اندر کھیوٚن۔